پیارے بچو، السلام علیکم۔ تۄہہِ آسیو یاد کہِ أسۍ چھِ پٲنٛژمہِ جمٲژ ہُنٛد کشمیٖری پران۔ یُس سبق أسۍ پران چھِ، اَتھ سبقَس چھُ ناو حبہٕ خاتوٗن۔ رات کِس ویٖڈیوَس منٛز پوٚر اَسہِ ییٚمہِ سبقُک گۄڈٕنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پَرو أسۍ ییٚمہِ سبقُک دوٚیِم حصہٕ۔ دَپان، اَکہِ دۄہ ٲس سۄ کُنی زٔنۍ پانٛپرٕچ کۄنٛگہٕ وۄڈرِ پٮ۪ٹھ پَنُن کُستام بٲتھ گٮ۪وان۔ دَپان، اَکہِ دۄہ ٲس سۄ کُنی زٔنی، یعنی کُس ٲس کُنی زٔنی اَکہِ دۄہ؟ حبہٕ خاتوٗن۔ حبہٕ خاتوٗن ٲس اَکہِ دۄہ کُنی زٔنی پانٛپرٕچ کۄنٛگہٕ وۄڈرِ پٮ۪ٹھ، یِم پانٛپرٕ کۄنٛگہٕ وۄڈٕر چھِ، أتھی کۄنٛگہٕ وۄڈرِ پٮ۪ٹھ ٲس سۄ پَنُن کُستام بٲتھ گٮ۪وان۔ اَپٲرۍ اوس تَمہِ وقتُک بادشاہ یوٗسف شاہی ژَک پَکان۔ یعنی ییٚلہِ یہِ حبہٕ خاتوٗن کُنی زٔنی ٲس پانٛپرٕچ أکِتھ کۄنٛگہٕ وۄڈرِ پٮ۪ٹھ کُستامَتھ بٲتھ گٮ۪وان، تہٕ اَپٲرۍ اوس اَمہِ وقتُک بادشاہ، یُس اَمہِ وقتہٕ بادشاہ اوس، أمِس بادشاہَس اوس ناو یوٗسف شاہی ژَک، یہِ اوس اَپٲرۍ پَکان۔ تٔمۍ ییٚلہِ زوٗنہِ ہُنٛد گٮ۪وُن بوٗز، سُہ آو تَس نکھٕ۔ ییٚلہِ أمۍ بادشاہَن أمِس زوٗنہِ ہُنٛد یہِ گٮ۪وُن بوٗز، سُہ آو أمِس نزدیٖک۔ تَسُنٛد حُسُن وٕچھِتھ تہٕ گٮ۪وُن بوٗزِتھ گٔے سۄ تَس ٹٲٹھ۔ یعنی ییٚلہِ أمۍ بادشاہَن أمِس زوٗنہِ ہُنٛد حُسُن وُچھ، یعنی یہِ زوٗن، یہِ ٲس واریاہ خوٗبصوٗرت، یہِ ٲس واریاہ خوٗبصوٗرت، واریاہ سُنٛدر۔ ییٚلہِ أمۍ أمۍ سُنٛد حُسُن وُچھ تہٕ بیٚیہِ ییٚلہِ أمۍ سُنٛد گٮ۪وُن بوٗز، تہٕ یہِ لٔج أمِس ٹٲٹھ، یعنی یہِ گوٚو أمِس عاشق۔ یوٗسف شاہی ژَکَن دیُت تَس مُڑٕ خانٛدارَس نِش مۄکجار تہٕ کٔرٕن پانَس نیتھٕر۔ یوٗسف شاہی ژَکَن دیُت أمِس، یُس أمِس مُڑٕ خانٛدار اوس، أمِس زوٗنہِ، یُس أمِس ستاوان اوس، پریشان اوس کران، أمِس اوس ناو عزیٖز لوٚن، تہٕ أمِس نِش مۄکلووُن یہِ، یعنی أمِس نِش ہیوٚتنَس طلاق، تہٕ پَتہٕ کوٚرُن أمِس پانَس سۭتۍ، یعنی پَتہٕ کوٚرُن أمِس سۭتۍ خانٛدر۔ زوٗن بَنے یِتھ پٲٹھۍ کٔشیٖرِ ہٕنٛز مٔلکٲنۍ، یعنی یِتھ پٲٹھۍ بَنے یہِ زوٗن کٔشیٖرِ ہٕنٛز بادشاہ باے، مٔلکٲنۍ چھِ وَنان بادشاہ باے۔ تَس پیوٚو ناو حبہٕ خاتوٗن، یعنی أمِس پیوٚو ناو حبہٕ خاتوٗن۔ سۄ گٔے شہرٕ گام مشہوٗر، یعنی اَمہِ پَتہٕ گٔے یہِ حبہٕ خاتوٗن سٲرسٕے، یعنی شہرٕ گام پرٛٮ۪تھ کُنہِ جایہِ گٔے یہِ مشہوٗر۔ تٔمۍ ؤنۍ واریاہ لولہٕ بٲتھ، أمۍ چھِ واریاہ لولہٕ بٲتھ ؤنۍمٕتۍ حبہٕ خاتوٗنہِ۔ تٔمۍ سٕنٛدٮ۪ن بٲتھن چھِ وَژَن وَنان، یعنی یِم حبہٕ خاتوٗنہِ ہٕنٛدۍ بٲتھ چھِ، أمۍ سٕنٛدٮ۪ن یِمَن بٲتھن چھِ وَژَن وَنان۔ تٔمۍ سٕنٛدۍ لولہٕ بٲتھ تھٲوۍ لُکو یاد، یعنی یِم أمۍ سٕنٛدۍ لولہٕ بٲتھ چھِ حبہٕ خاتوٗنہِ ہٕنٛدۍ، أمۍ سٕنٛدۍ یِم لولہٕ بٲتھ تھٲوۍ لُکو یاد۔